شکر شاہ کشمیری رحمت اللہ تارانی چھ کران دویم خاندر کتم کس 1338 پٹھ 1350 جس نے کوسا گودرانی شاباش پت کس بنیا شامیر بنیا آفیشلی گڈنک مسلمان حکمران مسلمانن حکمرانن حکومت کت پٹھ آئی کشیر مز تات کت پٹھ آو پتہ لاسٹس زوال مسلمانن پت کنز حکومت آئی لاسٹ حکومت کنزس سیت نان مسلمن ہز کم ڈائناسٹی لوہارا ڈائناسٹی کنزس لوہارا ڈائناسٹی لوہارا ڈائناسٹی اس لاسٹس ترے بارن کم اس ترے بارن تمن بارنن کیا اس ناو دیوا برادرز زوٹ بوئی کس اس سمبا دیوا سمبا دیوا سمبا دیواس وسط کس بوئی اس سوہا دیوا سوہا دیواس وسط کس بوئی اس ترے بارن اس سمبا دیوا سوہا دیوا اودیان ٹھیک ہے سمبا دیوا کر بنان کشیر ہند راجا باہ شیت شی شیت باہ شیت تروہ شیت اکس ات دوران پت ونان کہ امس ہسا تج نہ حکومت چلاون کہین امس یم کوٹیرس اس تم ہسا اس امس اور رول کران ٹھیک تو بہرحال یہ ٹھیک پتہ بنان ام سندس بیس بس تمس ناؤ سوہا دیوا پنس حکومتس مزن انان ترین اہم نفرن کچن یہند اہم رول پت فیوچرس مزان حکومت سنبھال تات مزن انان یہ رنچن رنچن کتک لداخ یہ پرنس اکس راجا سند نچو لداخس بیچ انان یہ شاہ میر شاہ میر سوات بیچ انان یہ لنکر چک دردک دردستان گلگت بلتستان ہنزا اس تتنس جائے اک درد ٹھیک امن ترین انان یہ پنس حکومت مزن تاز ام سکل فل نفر یہ بہت کچھ جانتے ہیں چاہے لڑن وغیرہ یہ سب کچھ جانتے ہیں سوہا دیوا یہ حکومت کران یہ کتس کالس حکومت کران تروہ شیت اکہ پیٹھ تروہ شیت وہس تین ٹھیک ات دوران کیا گسان ات دوران اک واقع گسان اس کشیر ہن ڈیموگرافی چینج کران کت پٹھ منگولیا جائے اک منگولیا کت کت ملکس درمیان چائنا اینڈ رشیا ات اک چرواہا منگولن ہند یہ بنان راجا ات کیا بنان تمس کیا نا چنگیز خان ٹھیک ہاں اصل ناؤ کیا چنگیز خان تہ پتہ تموجن کیا امس ناؤ تموجن شاباش یہ کران پت ات پہ پت چین سینٹرل ایشیا یہاں تک کہ یورپ تان واتان یہ پنی حکومت قائم کران یہ زبردست خونخوار آسان یہ لوکن ماران یہ پہ اہدین کلہرین کیا کران ڈیر فصلن دیوان نار مکان وغیرہ سلم تباہ کران برباد کران یہ خونخوار آسان مگر ات سوہا دیو سندس دورس مزن کشیر پہ تہ حملہ گسان منگولن ہند حالانکہ چنگیز خان چن پان حملہ کران چنگیز خانس کیا گومت چنگیز خان مومت آسان ام سند اک آرمی کمانڈر آسان تمس کیا ناؤ زلجو یا لکھا امس زلچھا ٹھیک ہے یہ کت کشیر کیا یہ لوٹ مار مچانے لوٹ مار مچانے کس زلجو یہ کس بادشاہ آسا ام سات سوہا دیوا کس آسا سوہا دیواس کس آرمی چیف آسان تمس تمس کیا ناؤ آرمی ہند زٹھ سالم کھت راما چندرا کیا بیس کچھ ام سندس کیبنٹس مزان رچن شامیر بی لنکر چک یہ سوہا دیوا وتھان یہ کت چلان گڈ کت چلان کشتواڑ کپر کن چلان کشتواڑ سنتھن ٹاپ ٹھیک کشتواڑ پہ کت چلان یہ سوات شاباش کت چلان امس اس لکٹ بوئی آسان ادیانہ دیوا سلان ون کس رود یت کس روزان یہ روزان اک راما چندر شامیر لکر چک رینچن ٹھیک ام روزان مین ون کس یہ زلجو آسان یہ تباہی کرت واپس نیران لوگ کت گسان ات دوران لوگ بہان جنگلن من ثور کت بہان جنگلن من ثور اس یہ راما چندر آسان ون چنہ ام سی چانسز وہ نیرت پت بن راجا بننک
مگر تِکیٛازِ ییٚتہِ بَنہِ ہے اودیانا دیوا ییٚتہِ بَنہِ ہے سا دیوا تِم ژٔلۍ رِنچَن چھِ کَران کٲم رِنچَن چھِ کَران رامچندرَس پٮ۪ٹھ حملہٕ ژھۄپہٕ کٔرِتھ یہِ چھِ أمِس مٲرِتھ ژھٕنان کیٛاہ چھِ کَران کَتھ ژھٕنان مٲرِتھ رامچندرَس آرمی چیٖفَس یہِ موٗد نہ وۄنۍ لوٚگ پَتہ کٲنٛسہِ کٔمۍ مور کیٛاہ مور یہِ چھُ ژھۄپہٕ کٔرِتھ حملہٕ کَران أمِس وۄنۍ کُس بَنہِ رِنچَن رِنچَن چھِ بَنان کٔشیٖرِ ہُنٛد راجا کَر چھُ بَنان 1300 ترٛٮ۪ن ؤرۍ یَن چھُ روزان یُتھُے یہِ بَنان چھِ رامچندرَس چھِ کوٗر اَکھ آسان رامچندرَس کیٛاہ چھِ آسان رامچندر کُس آسان چھِ آرمی چیٖف أمِس کیٛاہ چھِ آسان تٔمِس کورِ کیٛاہ چھِ آسان ناو کوتا رانی بیٚیہِ چھِ آسان أمِس نیٚچوٗ اَکھ تٔمِس چھِ آسان ناو راوَن چندرا راوَن چندرَس چھِ وۄنۍ تھاوان کُس رِنچَن أمِس چھِ تھاوان یہِ لارُک ایڈمِنِسٹرٛیٹَر تہٕ یُس أمِس یہِ کوٗر چھِ آسان کُس تٔمِس کیٛاہ آسان ناو أمِس سۭتۍ چھِ خاندَر کَران کیٛاہ کَران کیٛازِ چھِ أمِس سۭتۍ خاندَر کَران یہِ تاکہِ یِم ہُمۍ سٕنٛدۍ سَپوٹَر آسَن أمِس بادشاہ سٕنٛدۍ سَپوٹَر آسَن أمۍ سٕنٛدۍ آرمی چیٖفٕکۍ سَپوٹَر آسَن تِم کَرَن أمِس سَپوٹ وۄنۍ ییٚلہِ رینچَن چھِنہ کیٛاہ کَران چھِ رینچَن خاندَر بَنیو نہ کوتاہ رانی کیٛاہ بَنے بادشاہ آ بَنے نہ رانی رینچَن کیٛاہ بَنیو راجا کیٛاہ بَنیو اَتھ دوران چھِ أمِس مُلاقات گژھان کَتھ سۭتۍ بُلبُل شاہ کَشمیٖری رحمتہ اللہ علیہ کَتھ چھا سَمجھ یِوان اَتھ دوران چھِ أمِس مُلاقات گژھان کَشمیٖری رحمتہ اللہ علیہ بُلبُل شاہ کَشمیٖری رحمتہ اللہ علیہ چھِ أمِس دعوت دِوان دَپان چھُس ژٕ کَر اِسلام قبوٗل مگر اَکھ چیٖز چھِ اَسہِ ذہنَس منٛز تھاوُن گۄڈنٮ۪تھٕے نہِ کہِ یُس یہِ دور اوس اَتھ منٛز اوس مُسلمانَن ییٚتہِ فرٛیٖڈَم مُسلمان یِم تہِ تٲجِر چھِ ہورٕ سٮ۪نٹرٛل ایشیا پٮ۪ٹھ یِم ٲسۍ یور یِوان گژھان تَتھ سۭتۍ ٲسۍ تِم دیٖنٕچ کٲم تہِ کَران یہِ کِتھ پٲٹھۍ چھِ اَسہِ سَمٕجھ یِوان کہِ سہدیونہِ سٕنٛدِس اَتھ کیبنِٹَس منٛز چھِ ٲسۍمٕتۍ شاہ میٖر اَتھ منٛز اوس مےٚ لنٛکَر چَک یِم ٲسۍ مُسلمان یِم ٲسۍ گوٚو یِمَن اوس اٮ۪مپٕلاے کَران یِمَن پٮ۪ٹھ ٲس نہٕ ظُلُم اوس نہٕ چھِنہ مُسلمانَن پٮ۪ٹھ اوس نہٕ ظُلُم کِہیٖنۍ تہٕ اِسی لیے ٲسۍ یِمَن باقٕے بُزرگانہِ دیٖن تہِ یور تہٕ أتھۍ منٛز اوس بُلبُل شاہ کَشمیٖری رحمتہ اللہ علیہ تہِ کٔشیٖرِ منٛز ییٚلہِ أمِس دعوت دِژ رِچَن کیٛاہ چھِ کَران کٲم یہِ چھِ اِسلام قبوٗل کَران ٹھیٖک چھا یہِ چھِ پَتہٕ ناو تہِ چینٛج کَران بہرحال ترٛیٚیہِ ؤہٕرۍ چھِ گژھان واقعہ یہِ چھِ مَران أڑۍ چھِ لیکھان یہِ مورُکھ أڑۍ چھِ لیکھان یہِ موٗد بہرحال یہِ موٗد کُس رِچَن یہِ اوس گۄڈنیُک مُسلمان ییٚتہِ کَنوٲٹِڈ مُسلمان أمۍ حکوٗمَت ییٚتہِ کٔشیٖرِ منٛز سَمٕج گۄڈنِچ ٹھیٖک چھا بات سَمٕجھ مےٚ یارٕ سبقو کَر بَنیو رِنچَن تُرٛواہَس منٛز کیٛاہ گوٚو أمِس وۄنۍ کُس بَنہِ اَمہِ پَتَن أمِس چھِ نیٚچوٗ زٮ۪وان تٔمِس چھِ آسان ناو حیدَر کیٛاہ چھِ آسان ناو حیدَر سُہ بَناونَس سُہ چھُنہ لۄکُٹ وٕنۍ گٔے ترٛیٚیہِ ؤری خاندرَس تہٕ یُس أمِس خاندارٮ۪ن چھِ آسان وۄنۍ بَنہِ نہ سُے مگر سُہ چھُ وَنان بہٕ بَنہٕ شامیٖر کیٛاہ چھِ وَنان تٔمِس شامیٖر تِم باقٕے کوٹِیٲرٕس آسان تِم کیٛاہ چھِ أمِس وَنان تِم چھِنہٕ أمِس مانان یہِ روزِ نہٕ ٹھیٖک چون بَنُن یِم چھِ أمِس مَشوَر وَنان کیٛاہ مَشوَر چھِس وَنان آ یُس سواد دیواس لۄکُٹ بوے چھُ اُدیانا دیوا سُہ چھُ سواد ژوٚلمُت کوٚت ژوٚلمُت ہم اُسی کو لایِنگے اُسی کو ہم راجا بہرحال یہِ چھِ مانان سواد پٮ۪ٹھ چھِ اَنان کَس اُدیانا دیواس تٔمِس چھُ کَران خاندَر کَتھ سۭتۍ کوتا رانی چھِ کَران دوٚیِم خاندَر کٔژِم کَتھ سۭتۍ اُدیانا اُدیانا دیوا چھِ روزان کٔشیٖرِ ہُنٛد راجا کَر پٮ۪ٹھ تُرٛواہ شَتھ تہٕ اَرترٛہَس منٛز چھُ اُدیانا دیوا تہِ مَران أمِس چھِ مَران دۄنوَے خاندَر کَس کوتا تُرٛواہ شَتھ تہٕ اَرترٛہَس منٛز چھِ یہِ حکوٗمت پانَے سنٛبھالان کُس ٹھیٖک چھا بَنان چھِ یہِ پانَے اَتھ دوران چھِ یہِ اَکھ مِسٹیک اَکھ کَران کیٛاہ چھِ کَران کیٛاہ مِسٹیک چھِ کَران یہِ چھِ بَناوان أمِس چھِنہ پرٛایِم مِنِسٹَر کُس چھُ أمِس بَناوُن أمِس چھِنہ وزارت بَناوٕنۍ أمِس چھِ بَناوُن شامیٖر کیٛاہ شامیٖر چھِ سیٖنِیَر یہِ چھِنہٕ شامیٖرَس سۭتۍ بَناوان کِہیٖنۍ أمِس شامیٖرَس پٮ۪ٹھ باسان کیٛاہ تھوڑا ڈاوُٹ باسان کہِ یہِ ما کَرِ مےٚ اوٚورٹیک ٹھیٖک چھا أڑۍ چھِ لیکھان کہِ أمِس ہا کوٚر أمِس آ پرٛپوز کہِ ژٕ کَر مےٚ سۭتۍ خاندَر أڑۍ چھِ لیکھان زَبردٔستی وغیرہ بہرحال یہِ چھِ بَناوان بَٹ بِکشانَس کَس بَناوان بَٹ بِکشانا چھِ آسان بَناوان پرٛایِم مِنِسٹَر پانہٕ چھُ روزان یہِ رانی ٹھیٖک چھا شامیٖر کیٛاہ روٗد فِلحال کِہیٖنۍ تہٕ حالانٛکہِ شامیٖر اوس أمِس سَپوٹ کوٚرمُت ژٕ کَر اُدیانا دیواہَس سۭتۍ خاندَر یا تٔمۍ اوس نہٕ تیٖتِس کالَس أمِس کوٚرمُت ظُلم شامیٖر چھِ کَران کٲم یہِ چھِ أمِس تُلان یہِ چھِ بیٚہوان پنٛنِس کَتھ منٛز کَمرَس منٛز یہِ چھِ لاگان بٮ۪مار اور چھِ یِوان خبرِ أمِس کُس بَٹ بِکشان بَٹ
بٹ بھکشانا بٹ بھکشانا یل اور چھ یوان یہ چھ امسان تلوار بستر سی مز یہ چھ وتان تھود چھ نا بٹ بھکشانا اس ہسٹورین لکھا تہ پت کس رود کودارانی کودارانی تلان تمس بران جیل ٹھیک چھ تمس یل جیل بران چھ مکلے نا دنوئی پرائم منسٹر مکلو مہارانی تہ مکلے وہ کس رود پان شامیر شامیر چھ وتان یہ بنان پان راجا یس لنکر چک امس بنانا یہ آرمی چیز کیا بنا آنا آرمی تہ پانس ات راجا تہ بنیا یہ گڈنک مسلمان بادشاہ کس شامیر تروہ شیت تو کنتجس من سمبا دیوان کت پہ کتان کر حکومت شاباش تم پہ کس آو کت پہ کت شاباش تم پہ کس آو رنچن تروہ شیت تو وہ پٹ تروہ شیت تو وہ تروہ پہ تروہ شیت ارترہ سے کس آو شاباش تروہ شیت ارترہ پہ تروہ شیت کنتجس تین کس آو شاباش پت کس بنیا شامیر بنیا آفیشلی گڈنک مسلمان حکمران شامیر ان ڈائناسٹی کت پہ کت روز تروہ شیت تو کنتجی پہ پندہ شیت شاباش یم کتس کالس کران شامیر ان ڈائناسٹی کتس کالس حکومت دت کران زا تو زتوان شاباش پت کن حکومت یوان چک ڈائناسٹی اس لنکر چک اس اس آرمی چیف اس ہمس اندے خاندان مس اخ حکمران ٹھیک چھا یوسف شاہی چک ٹھیک چھا حالانکہ سٹارٹ کران چک ڈائناسٹی بدل حکمران مگر عام رولر تات مز یوسف شاہی چک یوسف شاہی چک نچو تسان یعقوب چک ٹھیک چھا ام چک حکومت کران کم سی کالس زیادہ کالس نا کہین تاز امن جنگ گسان پتہ کمن سیت مغلن سیت پتہ دلی پہ مغل یور مغل کت حکومت کران دہلی پہ ٹھیک چھا تو بنان کشمیر کشمیر کیا پارٹ آف دہلی شاباش مغل کتس کالس روزان چکن حکومت کت پہ کت شیشیت شاباش پندہ شیت شیشیت پہ کن حکومت مغل ڈائناسٹی کت روزان بہرحال مغل تہ حکومت کران مغلن پتہ زوال یہ مز امن گسان لڑائی کس ست افغان کیا افغان شاہ اس نادر شاہ نادر شاہ آرمی جنرل اخ یا افغان کیا ونان پروونسک ہیڈ اس صوبے دار تمس آنا احمد شاہ عبدالی یا احمد شاہ دورانی ٹھیک چھا حالانکہ سہن کشیر پہ یہاں حملہ کرن کی مگر تس زر گسان زر نوبل گسان تمس یور لاہور کت گسان دپان اچھا کم ظلم افغان کران اس مغل ظلم یہ ثی یور ثر یہ حملہ کشیر پہ کیا کر پتہ تم کم افغان تم کران حملہ زینان تم کشیر کت پہ کت سدہ شیت دوونزہ پہ اردہ شیت تو کنوہس تان تہذ حکومت روزان کت سمجھ اردہ شیت کنوہس مزان کران یہ مہاراجا رنجیت سنگھ حملہ کشیر کیا کران زینان مہاراجا رنجیت سنگھ کشیر یہ کتس کالس کران حکومت اردہ شیت کنوہ پہ کت شیتجی اردہ شیت شیتجس مجھے گسان اس رنجیت سنگھ ڈائناسٹی آسان حکومت آسان امن گسان انگریزن ست جنگ ام ہاران کر نو مارچ اردہ شیت تو شیتجس مزن یم لاہور ٹریٹی کران بنان کشیر کنز انگریزن مگر اس گلاب سنگھ سان صوبے دار اخ گوٹ آرمی افسر پتہ جمی صوبے دار مہاراجا رنجیت سنگھ حکومت مزن یہ روزان ات جنگس مز نیوٹرل رنجیت سنگھ مومت رنجیت سنگھ اردہ شیت تو کنتجس مز مومت ٹھیک چھا بہرحال تو گلاب سنگھ روزان ات مز نیوٹرل کیا روزان گلاب سنگھ ہیوان کشیر مول کس ہیوان برٹشرن ٹھیک چھا برٹشن ہیوان یہ مول کر ہیوان شرہ مارچ کت ہیوان امرتسر کتس ہیوان پانسَتتھ لچھ نانک شاہی صرف کنز اینٹی وہ بنان ڈوگرا ٹھیک چھا پتہ گڈنک ڈوگرا رول رولر کشیر کس گلاب سنگھ دوم کس آسان رمبیر سنگھ تریم کس آسان پرتاب سنگھ کس ژورم کس آسان حریش سنگھ کران برابر کنوہ شیت تو ارتجس تانت کشیر پہ حکومت ٹھیک چھا تو ارتجس مز ستجس مز کیا ستجس مز کیا گسان کشیر ٹھیک چھا آزاد گسان کیا گسان پور ہندوستان آزاد گسان تو کشیر گسان زہس کیا گسان شاباش اخ گسان پاکستانس انڈر اخ روزان شاباش کنوہ شیت تو ستجس مز ہند حکمران آسان تم کران ایکسیشن کس سنڈیا ٹھیک چھا
تو کشیر پٮ۪ٹھ ست کُنوُہ شیٚتھ ستتٲجی پٮ۪ٹھ أزیُک تانیٚتھ یُس اسہِ پرُن چھُ سُہ پرو أسۍ الگ ٹھیٖک چھا